بچو، أسۍ پرو سٔتمہِ جمٲژ ہُنٛد 13ہِم سبق آز، پلاسٹک۔ گرٛنٛز روٚس سۄلہرٮ۪ن ژارٮ۪ن، لۄتوٲے سرٛوگۍ پایدار پاتھٕنۍ کھۄربان۔ پلاسٹکٕکۍ گرٛنٛز روٚس چیٖز چھِ وۄنۍ سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ۔ صُبحٲے چھِ أسۍ پلاسٹک بُرشہِ سۭتۍ دنٛد صاف کران، سرٛان چھِ کران تہٕ آب چھِ رٹان پلاسٹک بالٹیٖنن منٛز۔ أسۍ چھِ ٹیرلینٕکۍ تہٕ نایلانٕکۍ پلو لاگان۔ سانٮ۪ن سۄلہرٮ۪ن منٛز چھِ پلاسٹک بانو جاے رٔٹمٕژ۔ سۄلہرِ گٔے مکان، گرٕ۔ أسۍ چھِ کھۄرن پلاسٹک کھۄربان لاگان، بوٗٹھ لاگان، چپنہِ لاگان۔ یِمن موٹر کارن تہٕ بسن منٛز أسۍ اورٕ یور گژھان چھِ، تِمن ہٕنٛدۍ واریاہ تان، واریاہ پُرزٕ چھِ اَمی پلاسٹکٕکۍ۔ بازرٕ یہِ کینٛژھا أسۍ اَنان چھِ، پلاسٹک ٹھیلن منٛزٕے چھِ اَنان۔ پلاسٹک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ ورتاونہٕ گوٚو استعمال چھُ یِوان کرنہٕ۔ پلاسٹکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قدرتی گیسو نِش حٲصِل یِوان کرنہٕ۔ یِم چیٖز چھِ قۄدرتن بنٲومٕتۍ۔ اما پوٚز پلاسٹک بنوو اِنسانن۔ پلاسٹکٕکۍ بنیمٕتۍ چیٖز چھِ خۄشوٕنۍ، صاف تہٕ سرٛوگۍ آسان۔ سرٛوگۍ گوٚو سستہٕ چھِ آسان، کم قۭمتس چھِ آسان۔ یِم چھِ لۄتوٲے تہِ آسان تہٕ پایدار تہِ۔ لۄتوٲے گوٚو لوٚتۍ چھِ آسان، بیٚیہِ چھِ واریاہ وقت یِمن نیران، پایدار، دٔرۍ چھِ آسان۔ یہِ چھُ پوٚز، اِنسان چھُ قۄدرتی وسیٖلہٕ کامہِ لٲگِتھ تِم ختم کرنس کُن لوٚگمُت، یِم اگر مۄکلن دُبارٕ پاتھٕنۍ چھِ نامُمکِن۔ مثالے، جنگل، زٔمیٖن تل نیرن وول میٚژِ تیٖل، شِستٕر، ترٛام، کولہٕ ژِنۍ۔ پلاسٹک چیٖز چھِ یِمن قۄدرتی وسیٖلن پٮ۪ٹھ دباو کم کران۔ اما پوٚز پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ، عالم گوٚو دُنیا، کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، کیازِ یہِ نہٕ چھُ زٔمیٖنَس منٛز گلان، نہٕ چھُ ہۄژان تہٕ نہٕ چھُ میٚژِ سۭتۍ شرٛپان۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان۔ مٔلۍ ہٮ۪تھ چھِ خۄشوٕنٮ۪ن پلاسٹک تہٕ پالیٖتھیٖن ٹھیلن منٛز گرٕ واتناوان۔ تۄہہِ آسیو وُچھمُت زِ پتہٕ چھِکھ أسۍ یِم ٹھیلہٕ دٲرِتھ دِوان۔ گرو منٛز نیرن وول ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پلو زَچہِ، ژٲریُن، شِستٕر کھنٛجہِ تہٕ پلاسٹک چیٖز تہِ چھِ أسۍ دِوان نٮ۪بر دٲرِتھ۔ ژاریُن گوٚو یُس أسۍ سیُن ویُن چھُ ژاران، تَمیُک ژھۄٹھ۔ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ منٛز شرٛپان۔ شِستٕر کھنٛجہِ چھُ لگان کھَے۔ اما پوٚز یُس پالیٖتھیٖن ٹھیلہٕ، یِمن عام لوٗکھ موم جام ٹھیلہٕ وَنان چھِ، تہٕ پلاسٹک چیٖز چھِنہٕ ہرگِز گلان تہٕ ہۄژان۔ تِم چھِنہٕ دَزان تہِ سہل سہل۔ اگر دَزن، تیٚلہِ چھِ تیوٗت دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکِس منٛز روزن واجنٮ۪ن زُو زٲژن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ۔ کیٛاہ چھُ مُضِر؟ یُس یہِ پلاسٹک أسۍ موم جام زالو، اَمیُک یہِ دٕہ، یہِ چھُ سون اوٚنٛد پوٚک، سون ماحول خراب کران۔ یِم ٹھیلہٕ چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران۔ ییٚمہِ ساتہٕ أسۍ یِم موم جام ٹھیلہٕ دِمو آبَس منٛز دٲرِتھ، یِم چھِنہٕ بُتھِ آبَس دِوان برونٛٹھ پَکنَے، یِم چھِ تَتھ ٹھوٚر کران، تھوٚپ کران۔ تہٕ پٲداوار دِنہٕ وٲلِس زٔمیٖنَس چھِ بےٚ بو بَناوان۔ یُس یہِ پٲداوار فصل وۄپداوَن وول زٔمیٖن چھُ آسان، اَتھ چھِ یِم بےٚ بو بَناوان۔ بےٚ بو گوٚو، اَتھ منٛز چھُنہٕ پَتہٕ کانٛہہ فصلٕے وۄپدان، یِم چھِ اَتھ پھانٛٹھ بَناوان، بنجر بَناوان۔ یَتھ یَتھ جایہِ آب رُکان چھِ، تَتھ تَتھ جایہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ، یِم بٮ۪مارِ چھِ پھٔہلاوان۔ یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موت، تِکیٛازِ تِم چھِ بے خبری منٛز الگٲب یِم نٮ۪نٛگلاوان تہٕ پَتہٕ چھِکھ یِم شِکمَس منٛز، یٔڈ منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ کینٛہہ تہٕ پَتہٕ چھِ یِم اَمہِ سۭتۍ مَران۔ اَسہِ پَزِ پالیٖتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو ختم کَرُن۔ ورتاو گوٚو استعمال پَزِ اَسہِ یِہُنٛد ختم کَرُن۔ پَنُن اوٚنٛد پوٚک آلوٗدگی نِش مُچھ تھاوُن۔ مُچھ تھاوُن گوٚو بچاوُن۔ باپتھ چھُ کپر ٹھیلن، کاغذ لِفافن تہٕ پٹسن بوہرٮ۪ن ہٕنٛدِس ورتاوس پٮ۪ٹھ زور دیُن۔ بچو، وۄنۍ پرو أسۍ لفظ تہٕ معنی۔ پاتھٕنۍ گٔے دٔستیاب سپدٕنۍ، بٮ۪ٹٕنۍ۔ بےٚ بو گوٚو یَتھ نہٕ کینٛہہ بَوِ، یُس زٔمیٖن نہٕ فصل وۄپداونَس لایق آسہِ۔ مُضِر گوٚو نۄقصان واتناوَن وول۔ گرٛنٛز روٚس گوٚو یَتھ نہٕ گرٛنٛدٕے آسہِ، بے شُمار۔ سۄلہَرِ گٔے کِچَن۔ ژٲریُن گوٚو سبزی بیترِ ژارنہٕ پَتہٕ یُس حِصہٕ دٲرِتھ چھِ دِوان۔